Bismillahirrahmanirrahim. Patut bucas petis dasan dan al-jumlatul mufidah. Hem patut bucas ki yüzen cümle-i mufidah şu iç asan bana mut kalimada. Ta eskiz dasan da şu inşallah bu şunaysi yemzat en cümle-i cüz asan çı. Yani kelimat asancı tüm kıçın kısmını mı çıtaksın? Gaskan. Yani tüm kelimat tren kısmını mı çıtaksın? Ösün. Aklımız uçağız bu gönlendirci eden bu nav katkın ya aczaul cümle. Cümle kya? Cüz. His. Al-am sila misal çı ركب إبراهيم الحصان سوار هو إبراهيم غوڑے پر ركب شفر سوار هو إبراهيم چوچانے سے چھو شخص سننا الحصان چوچانے سے گر چوچانے سے حیوان سننا حیوان سننا اسی حصان ایم پچ دیم مثال چاہیس یداعب اسماعیل القبط دا ابا شفیل دا ابا یداعب دا ابا گو اس نے دل بہلایا یعنی انٹرٹین کرن دل بہلا ان کنچے سے یداعب اسماعیل القبط دل بہلاتا ہے اسماعیل بلے کے ساتھ یعنی بلے سے دل بہلاتا ہے Açmışanız bey yuda ibu içmişanız fiil İsmail içmişanız şaksunnal alkit içmişanız hayvan sanayız. Yahsudul fallahu kamha hasada suadsak hasada usne kaata Yahsudul fallahu kaatta hai kisan alfallah o kisan alkamha kam hungo gihu kınık کاٹتا ہے کسان گیہوں یحسد وچانچس فیل حلف اللہ اشمنانس کسانس زمیندارس القمح اشمشانس اشیکمس نباتاتومس کلومس تاکل الشاب فولا و شعیرا کھاتی ہے بکری شاد گئے بکری کھاتی ہے بکری فولا فول گو لوبیا Doğuz müşman adı lobya. Öşşat köşkısımız bana Bögl'ı dağ. Şu dağ alasan Bögl'ı dağ sefiyat sefiyat böyle asan için razmani. Da agar tu emi kul uçu emkis kulis şahsan it böyle ağam asan için papır kuni kulis şahsan bun kun. Magar emiş papır şahsan sudu ikya. Hürkun it böyle makaya vat asan için hürkun. At kasısımız niri tutay pörçsan ikya. Hürkun. Da açık Bögl'ı dağ alışı. Lobya bana. کھاتی ہے بکری لوبیا و شعیرا شعیر گو وشک چکن کا سوئی آسان مگر سفید رنگ آسان پہ آسان فول بڑ پہانا تھا اچھنا اردوز میں جاؤ تاکل الشاتو کھاتی ہے بکری فولا لوبیا و شعیرا اور جاؤ تاکل اسی فیل شات بچان چیز اگئی چھاوش حیوان بچان چیز فولن و شعیرن ام چھو چھانیس کیا؟ ام چھو نباتات ہمز، کلی ہمز سمیعت النصیحت سمیعت مبوز میں نے سنی ان نصیحت نصیحت سمیعت شفیل ان نصیحت چھو نصیحت اس بنا یستع النور فی الحجرتی سطاع سطاع شفیل یہ وہ فیل گیا یستع النور پھیل جاتی ہے روشنی پھیلتی ہے روشنی پھل حجرتی کمرے میں یستاو چھ فیل نور چھ منائشت روشنی فی چھ حرف الحجرہ چھ بچانیس کمرس منا تجریس سفینتو علالمائی جراش فیل دوڑتی ہے کشتی سفینہ دوڑتی ہے کشتی علالمائی پانی پر
تجریب شان چھ فیلس السفینہ ونان چھ کنچ چیزس نایس یتھے پھر علا اچھ حرف الماء اچھ ونان اچھ آبس حل تحب السفر کیا تو محبوب رکھتا ہے سفر کو فیل چھ احب فیل کیا چھ احب یحب حل تحب السفر کیا تو محبوب رکھتا ہے سفر کو حل چھ بچھا اچھ حرف تحب چھ فیل السفر چھ ونان اچھ سفرس وچھتن غرف أسۍ وٕچھان یُس زَن یہِ اجزاء الجملہ چھِ اَتٮ۪ن وٕچھان چھِ أسۍ ترٛٮ۪ن قٕسمَن ہٕنٛدۍ چھِ کلمات ییٚلہِ أسۍ وَنان چھِ کلمہٕ چھِ ترٛےٚ قٕسٕم یا وَنان چھِ یہِ جُملہٕ یُس آسان چھِ بٔنِتھ اَتھ منٛز یِم کلمات آسان چھِ یِمَن چھِ قٕسٕم کٔژ ترٛےٚ یہِ ترٛےٚ قٕسٕم کِتھ پٲٹھۍ لوٚگ اَسہِ پَتہ کہِ یہِ ترٛےٚ قٕسٕم چھِ اَتھ یہِ چھِ ییٚلہِ یعنی یِم زَن علماء نحو چھِ نحوٕکۍ علماء ییٚمہِ ساتہٕ سٲرسٕے کلامَس چھانٛٹ مورُکھ اَتہِ توٚر فِکرِ أسۍ ہٮ۪کو یِم کلمات ترٛٮ۪ن جُزن منٛز تقسیٖم کٔرِتھ گوٚو اَسہِ چھُ تَمے سۭتۍ لوٚگمُت پَتہ کہِ یہِ چھُ اَتھ سۭتۍ چھِ کٔژ قٕسٕم اَتھ چھِ ترٛےٚ اَتھ منٛز وٕچھان چھِ أسۍ یِمَن ترٛٮ۪ن قٕسمَن منٛز وٕچھان چھِ أسۍ یِمَن کلماتَن ہٕنٛدۍ قٕسٕم أسۍ وٕچھان اگر أسۍ نظر دِمو مثلاً أسۍ دِمو نظر گۄڈنِچ مِثال منٛز اِبراہیٖم یہِ چھُ شخص سُنٛد ناو یِتھَے پٲٹھۍ اگر أسۍ اِسماعیٖل دِمو دوٚیمہِ اَتھ مِثالہِ منٛز نظر یہِ چھُ وٕچھان شخص سُنٛد ناو یِتھَے پٲٹھۍ فلاح کِسان یہِ چھُ شخص سُنٛد ناو یِتھَے پٲٹھۍ یعنی وٕچھان چھِ أسۍ کلمات چھِ یَتھ منٛز حِسان وٕچھان چھِ أسۍ یہِ چھِ أسۍ وٕچھان یہِ چھِ حیوان سُنٛد حیوانَس وَنان أسۍ گُر یِتھَے پٲٹھۍ وٕچھان چھِ أسۍ کِت برٛور یہِ چھِ حیوانَس وَنان أسۍ یِتھَے پٲٹھۍ شات حیوانَس وَنان أسۍ تہٕ یِتھَے پٲٹھۍ وٕچھان چھِ أسۍ یعنی نباتاتو منٛز وٕچھان چھِ الکم ہو گیٖہوٗم الفوٗل اشعیٖر تہٕ یِمو سۭتۍ وٕچھان چھِ أسۍ وَنان کٕمَن نباتاتَن یِتھَے پٲٹھۍ وٕچھان أسۍ حُجرا یِتھَے پٲٹھۍ وٕچھان چھِ أسۍ سفیٖنہ الما یِمو سۭتۍ وٕچھان چھِ أسۍ یِم چھِ یعنی بے جان چیٖز تہٕ یِمَن نہٕ جان چھُ کینٛہہ یِمَن چھُ اَسہِ ناو تھوٚومُت یہِ یِتھَے پٲٹھۍ وٕچھان چھِ أسۍ اَن نصیٖحا یا اَن نوٗر اَصفر أسۍ وٕچھان کہِ یِم چھِنہٕ ہُمو منٛز کینٛہہ بٔلکہِ یِمو سۭتۍ چھِ بٲقِر مانَن أسۍ ناو تھاوان ییٚلہِ وۄنۍ أسۍ وٕچھان چھِ یعنی ہر کلمہٕ ییٚمہِ سۭتۍ ناو آسہِ سُہ آسہِ اِنسانَس پٮ۪ٹھ دلالت کَران یا حیوان آسہِ یا نباتات آسَن یا جمادات آسَن یا بیٚیہِ تہِ کانٛہہ چیٖز آسہِ أسۍ چھِ وَنان تَتھ یہِ ہسا گوٚو تَمہِ ساتہٕ کیٛاہ اِسم یہِ ہسا گوٚو اِسم یِتھَے پٲٹھۍ وٕچھان چھِ أسۍ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ فیلَن اَندَر رقیٖبا یہِ وٕچھ اَسہِ فیل یوٗدا اِبوٗ یہِ تہِ وٕچھان چھِ أسۍ یہِ ہسا چھُ فیل یا سُدُ تہِ چھُ فیل تاکُلو چھُ فیل أسۍ چھِ وٕچھان کہِ کٲم چھِ گژھان مگر کُنہِ خاص زَمانَس منٛز مُراد چھِ چاہے ماضی پٔتِم زَمانہٕ آسہِ مثلاً اگر أسۍ نِمو رقیٖبا وو سوار ہُوا یہِ کَتھ منٛز گوٚمُت چھُ ماجَس منٛز پَتھ کُن گوٚمُت یِتھَے پٲٹھۍ اگر أسۍ نِمو یا سُدو وو کاٹتا ہے یا کاٹے گا یہِ چھِ یا حالَس منٛز یعنی وٕنکیٚنَس پرٛیٚزَنٛٹ نَتہٕ چھِ یہِ کیٛاہ مُستقبل فیوٗچرَس کُن تہٕ وٕچھان چھِ أسۍ اَتھ منٛز یعنی فیل یا چھُ ماضی یا چھُ مُدارع حتا کہِ یہِ ٲسۍتَن یعنی اَمرَس منٛز وٕچھان چھِ أسۍ یہِ ٲسۍتَن مُستقبل تَتھ منٛز چھِ مُستقبل مگر أسۍ وٕچھان چھِ یعنی اَتھ چھِ اَکھ معنا اَتھ لفظَس اور بیٚیہِ وٕچھان چھِ یہِ چھِ کُنہِ یعنی کامہِ یُس یہِ کٲم چھِ کُنہِ خاص زَمانَس منٛز گژھان تہٕ اَتھ چھِ وَنان چھِ یِتھی سیٖز أسۍ کیٛاہ یہِ ہسا گوٚو فیل اَمہِ پَتہٕ وٕچھان چھِ أسۍ یہِ کَتھ کہِ ییٚلہِ أسۍ غور کَران چھِ اَتہِ أسۍ وٕچھان کینٛہہ لفظ چھِ مثلاً أسۍ وٕچھان فی یَس تہ نوٗر فِل ہُجرَے فی یُس یہِ فی چھِ اَتھ چھِنہٕ بَذات خود کانٛہہ معنا کینٛہہ مُستقِل بٔلکہِ ییٚلہِ یہِ جُملَس منٛز یعنی اِستعمال یی کَرنہٕ اَمیُک معنا چھُ مُکمل کیٛاہ ظٲہِر گژھان تہٕ فی یہِ چھِ وٕچھان أسۍ یعنی اَتھ چھِنہٕ کانٛہہ معنا أسۍ سَمجھان کینٛہہ یِتھ پٲٹھۍ مُکمل پَتہٕ ییٚمہِ ساتہٕ وَنو مثلاً فِل ہُجرَتی کَمرے مے اَمہِ سۭتۍ لوٚگ معنا اَمیُک پَتہ گوٚو یِتھَے پٲٹھۍ وٕچھان چھِ أسۍ اَتہِ پَتہٕ الل ماے تجرِ سفیٖنتُ الل ماے علا وٕچھان یہِ تہِ چھِ حرف یعنی یہِ چھِ وٕچھان أسۍ مُستقِل یعنی اَتھ چھُنہٕ پانَس اَصلی کانٛہہ یعنی مُکمل معنا کینٛہہ تہٕ بٔلکہِ ییٚلہِ یہِ بیٚکِس سۭتۍ یعنی جُملَس منٛز ییٚلہِ اِستعمال گژھان چھِ اَتھ چھِ معنا ظٲہِر گژھان یہِ تہِ چھِ وٕچھان أسۍ یہِ ہسا چھِ کیٛاہ یعنی حرف یِتھَے پٲٹھۍ چھِ حل یعنی حل تُحِبُ سفرا یہِ حل تہِ وٕچھان چھِ أسۍ یہِ حرف تہٕ اَمے اعتبار وٕچھان چھِ أسۍ یعنی یہِ چھُ اَکھ معنا مُستقِل یُس زَن چھُ اَتھ سُہ چھُس نہٕ کینٛہہ اوٚنزُن تہٕ بیٚیہِ چھِ وٕچھان کہِ اَتھ چھُنہٕ کُنہِ یعنی زَمانَس سۭتۍ کانٛہہ تعلُق اَتھ چھُنہٕ زَمانَس سۭتۍ کانٛہہ تعلُق کینٛہہ اَمہِ ساتہٕ چھِ وَنان أسۍ کہِ یہِ ہسا چھِ کیٛاہ یہِ ہسا چھِ حرف یُس وۄنۍ أسۍ وٕچھان چھِ یہِ تقسیٖم
یہ گژھہ ہا تھاؤن چونکہ اس ناؤ اس پرایتن چھ ات من وچان چھ اس تقسیم ام کرمس چھ اور اس ام تعریف کرمس چھ اسم فعل تہ حرفس اس اسم فعل اس حرفس ام تعریف کرن یہ چھ تعریف تقریبی مکمل تعریف چھ نہیں کی یل اسمس وچھو یہ چھ مکمل تعریف کی کیازی یل مکمل طور وچھو مکمل طور اسمس چھ کا کہ یہ مختصر تعریف پتہ گژھہ طالب علم ہیکن کی علامات اس پہچین اگر ام اس کا کلمہ دمو کیا اشا اسم کیا اشا فعل کیا اشا کیا حرف ام خطر کی علامات خاص یم اسم سچ یم اس پہچان نی کیا اتم ماش مس کا علامت اشا اسم یم علامات چھ مس چھ فعل اگر چھ ات خاص کا ماش علامت یم مس اتمس ام سچ فعل یتھے پر کی حرف ام ات کیا چھ تے اشا حرف کی نہ گو اش مشان درسل کی تن یوزن یہ امس چھ درسل چھ شروعات مس یوزن یہ مبتدی چھ یہ شروعات مس نہو پران چھ اگر تم سن خطر علامات اتن ذکر کرنا ممکن چھ امس گوبی امس گوبی مگر فی الحال گوڈ وچھو اس سن تعریف انشاء اللہ برو وچھو اس کی علامات وچ وچ یم سد اس پہچان تھکو پتہ یس لفظ چھ کلمہ چھ اشا اسم کن اش فعل کن اش حرف یت مس وچھان چھ اس و البس بس چھ مراد تلاش عرفنا فی ما مضا ہم نے جانا اس میں جو گزرا فی ما شالا غلط لیکن چھ کوٹ عرفنا فی ما مضا یعنی فی ما مضا ہم نے جانا اس میں جو گزرا ان الجملۃ المفیدۃ کہ بے شک جملہ مفیدہ تترکب من اجزاء جڑا ہوتا ہے جزوں سے حصوں سے ہی الکلمات وہ ہیں کلمات ونرید اور ہم چاہتے ہیں ارادہ یرید ونرید اور ہم چاہتے ہیں ان نعرف فی ھذا الدرس کہ ہم جانے اس درس میں انواع الکلمات کلمات کی قسمیں نوع ان کو قسم انواع سے جمع فنقول پس ہم کہیں گے اذا بحثنا فی الجمل التي معنا جب ہم تلاش کریں گے بحث کریں گے ان جملوں میں جو ہمارے ساتھ ہیں یہ میں اس پیٹھ کن مثال ام دس ام ساتھ امن مزید بحث کرو ام اوٹ مثال پیٹھ کن ام دس وجدنا ہم پائیں گے ان الکلمات ابراہیم کہ بے شک کلمات ابراہیم و اسماعیل والفلاح الفاظ ہیں تو سمی بها اشخاص نام دیا گیا ہے ان سے شخصوں کو یعنی شخص اشخاص آمد کیا دن نام چاہے ابراہیم چھ اسماعیل چھ فلاح کسان چھ وَأَنَّ الْكَلِمَاتِ اور بے شک کلمات الحسان گوڑا والکتا اور بلا والشاتا اور بکری الفاظ ہیں تو سمی بها انواع من الحیوان نام دیا گیا ہے ان سے حیوانوں کی قسموں کو یعنی اس حیوان کی قسم ہیں وَأَنَّ الْقَمْحَ اور بے شک قمح یعنی گیہوں والفول اور لوبیا و شعیر اور جو الفاظ لفظ ہیں تو سمی بها نام دیا گیا ہے ان سے انواع من النبات نباتات کی قسموں سے یعنی چھ کل وان الحجرۃ اور بے شک حجرہ کمرہ و سفینۃ اور سفینہ یعنی کشتی والماء اور پانی الفاظ ہیں تو سمی بها نام دیا گیا ہے اسے انواع من الجماد جمادات کی قسموں سے جماد مراد بے جان یمن ہس چکی وان النصیحت اور بے شک نصیحہ والنور اور روشنی والسفر اور سفر الفاظ ہیں تو سمی بها نام دیا گیا ہے ان سے انواع اخرى من المعانی دوسری قسموں سے یعنی معنی کی قسموں سے یعنی اچھے باقی مشانس یعنی معنی مشی باقی وچات نصیحہ اچمانا منور تو ان میں یعنی اصل چنی اسم چ سم تشریح کر مس چھ اس تقریب یعنی اچھا سے علامات یہ مو سوچن طالب علم اصلی کیا پہچان مثلا اش وچھا ان نصیحہ ان نور السفر اچ سال پہچان نیم سال اس ونو کہ احمد ش الف لام ما ال پاو بچ یل اللہ بچ اس پانے تر فکر ایم کر ال قبول کیا چھلے اس گو یعنی سہل تک پہچان ولذالک تسمى
چه گڈت الفاظن تسمیا بها انواع اخرى نام دیا گیا ہے ان سے دوسری قسموں کو من المعانی معنی سے ولذالک تسمى اور اسی لیے نام دیا گیا ہے کل کلمت ہر کلمے کو من ہذه الکلمات ان کلمات سے اسم اتانا دل اسم وکذالک کل کلمت اور اسی طرح ہر کلمہ یسمى بها انسان نام دیا جائے جس سے انسان کو او حیوان یا حیوان کو او نبات یا نباتات کو او جماد یا جمادات کو او ایو شئین آکر یا کسی بھی دوسری چیز کو اکیم انہیں سے امیہ سبو کیا اسم غالب چیئے کہ یہ طالب علم اسم منان چھے مثلا حامد اسم منان فورا نیچ اسم مثلا منوس کیا حامد چھے اسم منوس اینہ کیا اس کرت سب کیا امیشہ آسان علامات پتا کی اصلی یعنی کم سے یہ پہچاننے کی اس میں کلمہ آگ دنے اشاہ اسم اشاہ فیل اشاہ ہر مگر فیلال سے تنی مختصر یعنی تشریح امسن نعود للجمل مرتا ثانیہ ہم لوٹیں گے آدھا نعود للجمل مرتا ثانیہ ہم لوٹیں گے جملوں کے لئے یعنی جملوں کی طرف مرتا ثانیہ دوسری دفعہ مرہ کیا مراد چھے دفعہ مرتا ثانیہ دوسری دفعہ فنجد پس ہم پائیں گے ان کل کلمت من الکلمات بے شک ہر کلمہ کلمات میں سے رقیبا ویدائب ویحسد وتأکل امینم سری فعل تدل على حصول فعل دلالت کرتے ہیں دل یدل دلالت کرتے ہیں کام کے حاصل ہونے پر فی زمان خاص خاص زمانے میں لفظ رقیبا مثلا پس رقیبا کا لفظ مثال کے طور پر یدل علی الرکوب دلالت کرتا ہے چڑھنے پر یعنی اس لگا پتا کھسن چی فی زمان ماضی ماضی زمانے کیا اشنا رقیبا وہ چڑھا ویدائب اور یدائب یدل علی المداعبتی دلالت کرتا ہے دل بہلانے پر فی زمان الحاضر حاضر زمانے میں اول آتی یا آنے والے زمانے میں یعنی مستقبل گوائتن مشان چاہتے کیا اسی انسان یدائب منان چاہتے مثلا تم ساتھ منان اس یدائب وہ دل بہلاتا ہے وہ دل کیا حاضر وہ دل بہلائے گا دل کیا چاہتے مستقبل دنوں میں مانا چاہتے ہیں وحلم جرر حلم گو اصلی حلم گو آو حلم جرن گو اصلی کھینچنا کیا گو جرن گو کھینچنا انسان کو نوش وہ حلم سامن یاد کیا جی اکثر حلم جرر آو کھینچتے کھینچتے کیا مراد چھے یعنی کیا لمان لمانی چھا مراد گو یوز بیتی چھو سوش اتھائی پوٹ تات کے لیچے لمک سن لمک چھو اتھائی پوٹ گو یعنی اکری کانہ مثال یا کی ہمانی یعنی کنی متعلق کانہ چیز پات بیتی سمانی بیتی سوش اتھائی پوٹ تو تاوش حلم مجرر آو کھینچتے کھینچتے اش پتت اردو اسم مانا مانا اسی طرح باقی اس کیا شونا اسی طرح باقی گو اصلی شی ات پوٹ حلم مجرر وَحَلُمْ مَجَرَّا اور اسی طرح باتی یعنی این کور کین سنمونے اتھے پڑھ گو بایکن پھیلن تھی وَلِذَلِكَ تُسَمَّا اور اسی لئے نام دیا جاتا ہے کُلُّ کَلِمَتٍ ہر کلمے کو مِنْ حَازَنْ نَوِ اس قسم سے جو ہو فیال تاکہ کیا تُب ناو فیال وَإِنْدَ تَأَمُّلِ الْجُمَلِ السَّلَاسِ الْأَخِيرَةِ اور گور کرنے کے وقت تَأَمَّلَ شَسْلِ فیال تَأَمُّلُن چُ اَتْ مَزْدَر پھر تَعَلَّمَ چُ تَعَلُّمُن چُ مَزْدَر اِنْدَ تَأَمُّلِ الْجُمَلِ السَّلَاسِ الْأَخِيرَةِ اور آخری تین جملوں پر گور کرنے کے وقت نَجِدُ ہم پاتے ہیں اَنَّ الْكَلِمَاتِ کی کلمات تَأَمُّل چُ نا عربی سندر اصلی تَأَمُّل گو الفاظن پٹھ کرو گور تاکہ یہ معنی سمجھ
تامل سنا کا الفاظن پٹ کرو غور تاکہ تا کیا سمجھ مان تاسو تامل کر و ان تامل الجمل الثلاث الاخيره اور غور کرنے کے وقت آخری تین جملوں پر آخری تر جملہ کم چھ یاستا النور فی الحجرتی تاجر السفینه على الماء هل تحب السفر ام تر آخری جملہ نجدو ہم پائیں گے ان الکلمات کی کلمات فی و علا و حل ام ترینی اذا نتکا بکل منہا وحدہ جب بولا جائے فیل چسی نتکا اس نے بولا نتکا مجھول چھی اذا نتکا جب بولا جائے کیا جی اذا سچی ماجی کو کن لما انہیں مستقبل اس کو اذا نتکا بکل منہا وحدہ جب بولا جائے ہر ایک ان میں سے اکیلے یعنی کھلی من اس پر فی کھلی من علا کھلی من نہا یعنی سوچان چھے ام تریل الگ الگ بولو لم یفہم لہو مانن کامل نہیں سمجھا جائے گا اس کا مکمل مان مکمل مانا یعنی سمجھ کی کیا اس فی یہ لیس منو تا اکیا یعنی بوزن والیس کیا تو کی فی گو میں یعنی کنی منس مگر چون تا مانے فکری میں بوزن والیس کی یہ پر علا پر کنی پیٹ تو اشنے نے ایم سی نیس پا ایم سا علا ونو آت کی نیم سی سمجھ مانا کامل کی یہ پر حل چو کیا ایم سا دین کا مانا سمجھ کامل کی تو اش منا ایم سا تھی کنزون بولو اس تا مانا کامل نسا این سمجھن کی وَإِذَا نُتِكَ بِكُلِّ مِنْهَا اور جب بولا جائے ہر ایک ان میں سے فی جملتی ہی اس کے جملے ایم سا تھی جملہ سمجھوانو ظَهَرَ مَعْنَاهُ کاملاً ظاہر ہوگا اس کا مانا پورا یعنی توش چاہیے اس کی امساد اس مانا چاہتا نفو پت یستا النور فل حجرے کمرے میں ترانش فکری کمرے میں یہ لی مانا چاہیے اس کا آتی فل حجرہ حجرہ ہونا سوئے آت جملہ سمجھ پور مانا ہے ظاہر گسا اتھے پر تاجر سفینہ تو علل مائی پانی پر واو یعنی علل مائی اللہ سمجھنی اجاو پور مانا سمجھ اتھے پر حل تو حب السفرہ یہ جملہ سمجھ کو استعمال کیا تو محبوب رکھتا ہے سفر کو مانا آپ پور سمجھ وَتُسَمَّا كُلُّ كَلِمَةٍ مِّنْ هَذِهِ الْكَلِمَاتِ الثَّلَاثِ اور نام دیا جاتا ہے ہر کلمے کو ان تین کلموں سے یعنی کس کس فی علا حل حرفا نام دیا جاتا ہے اس کو کیا حرف یعنی اچھا منا اس حرف وَقَذَلِكَ كُلُّ الْكَلِمَاتِ اور اسی طرح ہر کلمہ اللَّتِي مِّنْ هَذَا النَّوْعِ جو اس قسم سے ہو ایم پک چاہتے ہیں القاعدہ قانون اتن چھ ونائی الکلمۃ ثلاثۃ انواع کلمہ تین قسموں کا ہے یعنی کلمہ تین قسموں کا ہوتا ہے یا اس میں کلمہ تقسیم ہوتا ہے تین قسم اسم و فعل و حرف اسم فعل تا حرف کیا جلی جملہ جز ونو تمن جزن من یا اسم سے جز نہ تا اس فعل نہ کیا اس حرف یمن میں کت پٹ یعنی سر سے کلام اسم ساتھ تتبو تو یعنی پتہ ایم ساتھ آتے رہے علماء وچھان سرسی دورا آتو تلاش کرا ادرائی یعنی ایم ترکس مزر چاہے حل اسم پس اسم کل لفظ ہر لفظ یسمہ بھی انسان نام دیا جائے جس سے انسان کو او حیوان یا حیوان کو او نبات یا نبات کو او جماد یا جماد کو او ایو شئین آکر یا کسی بھی دوسری چیز کو آتو انہیں میاسو چی کیا اسم والفعل اور فعل کل لفظ ہر لفظ یدل على حصول عمل دلالت کرتا ہے کام کے حاصل ہونے پر فی زمن خاص کسی خاص زمانے میں والحرف اور حرف کل لفظ ہر لفظ لا يظهر معناه کاملا نہیں ظاہر ہوتا ہے اس کا معنی پورا الا مع غیره سوائے اس کے بغیر کسی کے ساتھ یعنی مطلب بے کن سے استعمال تیل چھ مانا دیما کامل تو نہ چھن مانا گسا ایمو کامل ظاہر کی یون میں انہیں ادھ سے تقریبی اتن انہیں ایمی چیس یو ایمون یو ڈیفنیشن آف یو سے ایمی اتن کوری کیا انہیں بیان ایمی چھتاری تو اش اپشان کی یون ایم تقریبی انہیں ایم بات تی روزن کی مشکلہ انہیں طالب علم کی کوئی پہچان گی اسم کچھ فیال کچھ حرف کچھ انشاءاللہ تعالی تو بغیر کہاں انہیں مشکل گچے تو کی انہیں ایمی علامات ویٹ ویٹ چھے تو اسم کی کوئی پہچانو فیال کی کوئی پہچانو ہر ایک پیٹ لگ پتا انشاءاللہ تعالیٰ یہ چوئیس برو